درٛاے سوٗر مٔلِتھ اِمام حُسینٕنۍ معصوٗم۔ روٗدۍ گُرِستان۔ بس عبدالجناز۔ یِمن دے زُبس۔ ییٚلہِ نال وولُکھ، دٲیرٕ کوٚرُکھ۔ کیٛاہ پرٛژھُکھ؟ چھی سوالہِ خۄدا۔ وارٕ وارٕ ؤنۍ زِ یِمن موضوع۔ چھی سوالہِ خۄدا، وَن تہٕ کیٛاہ۔ چھی سوالہِ خۄدا، وَن تہٕ یہِ چھِ سخت تریٖن کتھ۔ یہِ چھُ سخت تریٖن جملہٕ۔ ییٚلہِ نال وولُکھ ذوالجناحس تہٕ سوال کوٚر، اَسہِ وَنکھ نا بابہٕ کَتہِ پیوٚو، مگر کُس سوال کوٚرنَس؟ اگر تۄہہِ تکلیف گژھِ نہٕ، اکھ اکھ نٔر تُلزِ، لیل کٔرزِ اَتھ مِصرَس۔ کیٛاہ سُہ چون؟ پروردگارا، وسیلہٕ شفیع بہٕ یِہوٚے یتیٖم کوٗر امام حسین علیہ الصلوۃ والسلام۔ تمام سانٮ۪ن مُشکِلن کر آسان۔ تمن مجلسن منٛز وۄتھنُک بیہنُک توفیق کر اَسہِ عطا۔ پٔزۍ پٲٹھۍ یہِ مجلس سمجھنُک توفیق کر اَسہِ عطا۔ دپان أمۍ لۄکچہِ کورِ کیٛاہ سوال کوٚر؟ ذوالجناح کیٛاہ چھِ دپان؟ تُہۍ ہیٚکِو برداشت کٔرِتھ؟ ذوالجناح بابس۔ امام حسین ٹٲٹھ کوٗر کران سوال، مستحب چھُ، ییٚلہِ مران آسہِ نا کانٛہہ، تٔمِس شاندس پٮ۪ٹھ ضروٗری بِہُن، تریش چاوٕنۍ، کلمہٕ پرُن، قرآن پرُن تٔمِس۔ مگر امام حسین ٹٲٹھ کوٗر کران سوال أمِس ذوالجناحس، ذوالجناح، ییٚلہِ میون بابہٕ پیو، ییٚلہِ میون بابہٕ موٗد، سُہ کس کُن اوس وٕچھان؟ تَمہِ ساتہٕ آس نا دردِل، تَمہِ ساتہٕ آس نا عزیز، کیٛاہ تَمہِ ساتہٕ؟ ذوالجناح، بوے عباس آس نا تَمہِ ساتہٕ، علی اکبر تہِ آس نا تَمہِ ساتہٕ۔ ادٕ کیٛاہ وَنہِ ہے جناب سکینہ؟ آ ذوالجناح، بوے ماے۔